اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اتہِ کرن اللہ تعالیٰ ایمان والٮ۪ن مخاطب، باقین لوٗکن نہٕ کینٛہہ، تِمن کرن مخاطب یِمو ایمان اوٚن حضرت اللہ جل شانہس پٮ۪ٹھ، یِمو ایمان اوٚن محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ کیٛاہ فرماوان؟ ونان، اے ایمان والیو، لا تلہکم اموالکم ولا اولادکم۔ اے ایمان والیو، یُتھ نہٕ تُہُنٛد مال، یُتھ نہٕ تُہُنٛد دولت عن ذکر اللہ، اللہ تعالیٰ سٕنٛز یاد نِش تۄہہِ غٲفِل کرنیو۔ یہِ کُس وَنان؟ بہٕ چھُس نہٕ وَنان کینٛہہ، یہِ چھُ قرآن وَنان۔ اے ایمان والیو، یُتھ نہٕ تۄہہِ مالٕچ محبت، اولادٕچ محبت اللہ تعالیٰ سٕنٛز یاد نِش دوٗر کریو۔ پتہٕ فرمان اللہ تعالیٰ، اگر کٲنٛسہِ اِنسانَس یہِ چیٖز کوٚر، اولادٕچ محبت چھِ زیادٕ، یِمن ڈلن ہٕنٛز محبت، ییٚمہِ زٔمیٖنہِ ہٕنٛز محبت، باغاتٕچ محبت ییٚلہِ غٲلب گٔے، پتہٕ فرمان اللہ تعالیٰ، اگر کٲنٛسہِ یہِ کوٚر، ومن یفعل ذلک، اگر کسی شخص نے ایسا کیا، فاولئک هم الخاسرون، وہ سب کے سب خسارے کے اندر ہے۔ تِم چھِ سٲری نۄقصانس اندر، تِم چھِ سٲری گاٹس اندر۔ موت کو آنا ہے، موت برحق ہے، موت کو ہم سب مان رہے ہیں، لیکن جی ایسے رہے ہیں کہ جیسے کبھی مرنا ہی نہیں۔ اللہ تعالیٰ فرماوان، یہِ اولادس کر محبت تِژھٕے ہن، یُس یہِ اللہ تعالیٰ سٕنٛز یاد نِش ژےٚ دوٗر کری نہٕ۔ مالٕچ محبت آو تِژھٕے ہن، یہِ مال گژھِ نہٕ ژےٚ اللہ تعالیٰ سٕنٛز یاد نِش دوٗر کرُن کینٛہہ۔ اگر ژےٚ یہِ کوٚرُتھ، اولادٕچ محبت گٔے غٲلب، مالٕچ محبت گٔے غٲلب، ژٕ گوٚوکھ اللہ تعالیٰ نِش دوٗر ییٚلہِ ژلان چھُکھ ژٕ۔ اللہ تعالیٰ فرماوان، ییٚمِس چھُ یتھ جہانس منٛز تہِ خسارٕ، ییٚمِس چھُ تتھ جہانس منٛز تہِ خسارٕ۔ افسوس صد افسوس، واریاہ نوجوان چھِ تُہۍ وٕنکیٚن مسجد پاکس منٛز، مگر واریاہ آسن نیٚبرٕ کَنہِ۔ واریاہ بُزرگ چھِ وٕنکیٚن مسجد پاکس منٛز، مگر افسوس صد افسوس، واللہ چھُ کُنہِ ساتہٕ چھِ حسرت یِمن لُکن کُن گژھان، یِم آسن وٕنکیٚن باغس منٛز، یِم آسن پنہٕ پٔتٕر وٕچھان، نہ یتھ نے پھلٕے یپٲرۍ چھُ، یتھ نے یپٲرۍ سکیبرٕ، مگر جہاز ییٚتٮ۪ن یہِ بٮ۪مٲرۍ ژَلہِ ہا، توتہِ یی نہٕ سُہ بُزرگ، یُس سُہ بُزرگ حظ، ییٚمِس وۄنۍ کمر تہِ گوٚوُے ہوٚل، قبرِ پٮ۪ٹھ، قبرِ قریب آو وٲتِتھ، مگر وۄنۍ چھُ کتہِ آسان؟ باغن منٛز وۄنۍ کیٛاہ آسان ژھٹھ ژھٹھ کران، مگر مسجد پاکس منٛز یی نہٕ۔ نیٚبرٕ کنہِ کرِ دربار، نیٚبرٕ کنہِ کرِ لُکن ہٕنٛز غٲبت، کٔتٮ۪ن پٮ۪ٹھ بیٚہن أکِس بیٚیِس مخالفت کرن، مگر مسجد پاکس منٛز یی نہٕ نماز پرنہِ۔ افسوس صد افسوس۔ اللہ، حسرت حظ، مالٕچ محبت ییٚلہِ گوٚو، پتہٕ چھُ یہِ اللہ تعالیٰ یہِ دوٗر ژلان۔ اور پتہٕ فرموو حدیثس منٛز نبی کریم صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ فرمووُن، ییٚلہِ اکھ اِنسان چھُ اکھ گۄناہ کران، أمِس حظ دِلس پٮ۪ٹھ اکھ داغ لگان، کرٛہُن داغ چھُس لگان، سیاہ داغ چھُس لگان۔ ییٚلہِ یہِ بیٛاکھ گۄناہ کران، بیٛاکھ گۄناہ کران، وقت چھُ پکان پکان، وقت چھُ توٚت واتان، أمۍ سُنٛد دِل چھُ سیاہ گژھان، أمۍ سُنٛد دِل چھُ کرٛہُن گژھان۔ پتہٕ زَن مولوی صٲب بارہ دِلی وٕنکیٚنَس، أمِس چھُنہٕ اثر گژھان۔ اَدٕ سا کیٛاہ اثر گژھٮ۪س؟ ییٚلہِ دِلس کیٛاہ لوٚگ؟ زنٛگ لوٚگ۔ ییٚلہِ شیٖشس چھُ آسان نیٚبرٕ کنہِ، ییٚلہِ اَتھ روٗد چھُ پٮ۪وان، دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ باسیوس تاپھ کران، اَتھ شیٖشرس کیٛاہ گژھان؟ اَتھ چھِ کھَے بیٚہان، چھِ حظ بیٚہان کِہیٖنۍ نہٕ؟ اَتھ چھُ زنٛگ لگان۔ اَمی آیہِ ییٚلہِ اِنسان دۄہَے دۄہَے اللہ تعالیٰ سٕنٛز یاد کرِ نہٕ، دۄہَے دۄہَے نماز پرِ نہٕ، دۄہَے دۄہَے نبی صٲبَس پٮ۪ٹھ درود پرِ نہٕ، ییٚلہِ رۄبَس نِش دوٗر گژھِ، أمِس لگہِ دِلس زنٛگ، أمِس گژھِ دِل منور، أمِس بیٚہہِ دِلس کھَے۔ ییٚلہِ أمِس دِلس کھَے بیٚہہِ، پتہٕ چھُنہٕ أمِس دِنٕچ کانٛہہ کتھا اثر وثر کران۔ واریاہ چھِ تِم نوجوان ونان، مولوی صٲب، کینٛہہ مولوی صٲب واز پران، تِم ونان اکھ بیان ہُنٛد اصلٕے، استغفر اللہ۔ نہ حظ، نبی کریم صلی اللہ علیہ وسلم اوس نہ حظ واز پران، اوس نہ پران واز کِنہٕ کِہیٖنۍ نہٕ؟ ابو جہلس کٔژِ لٹہِ گوٚو؟ 1000 لٹہِ گوٚوُس۔ کٔژِ لٹہِ گوٚوُس؟ ابو جہلن پوٚر حظ کلمہٕ؟ کیٛاہ؟ نعوذ باللہ، العیاذ باللہ۔ نبی صٲبنہِ کتھِ چھُ آسان اثرٕے۔ اللہ، پتھر بھی موم ہو گئے۔ لیکن تٔمِس انسانس کیٛاہ کرِ خدا، جب ماننے کے لیے تیار نہیں ہوگا؟ فرمو نبی صٲبن، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس چھُنہ بلٲیی ہُنٛد معاملہٕ کران، من یرید اللہ خیرا یفقہہ فی الدین۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بلٲیی ہُنٛد معاملہٕ چھُ کران، اللہ تعالیٰ چھُ تٔمِس دینٕچ سمجھ کران عطا۔ نہ حظ، ییٚمِس دینٕچ سمجھ آسہِ نہٕ، تٔمِس کیٛاہ کرِ سٲنۍ کتھ واز؟ ییٚلہِ نہٕ دینٕچ سمجھ، ییٚلہِ نہٕ توفیٖقٕے چھُس، ییٚلہِ نہٕ پنُن پان تیار کوٚرُن پانہٕ خۄداے ہُنٛد سجدٕ ترٛاونہٕ خٲطرٕ۔